شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ لیکھان بغیۃ الطالبینس اندر، والولی تابع لنبی، ولی گوٚو سُے یُس تابعدٲری کرِ حضرت رسول کریم سٕنٛز صلی اللہ علیہ وسلم۔ یِم کۭتیاہ چھِ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ۔ سانہِ وادی اندر کینٛہہ گٔے ییٚتی پٲدٕ سانہِ وادی اندر۔ حضرت شیخ حمزہ مخدوم کشمیری ہیوٗ رحمۃ اللہ علیہ، حضرت شیخ نور الدین رحمۃ اللہ علیہ، کینٛہہ آیہِ نٮ۪برٕ پٮ۪ٹھ۔ حضرت امیر کبیر میر سید علی الہمدانی رحمۃ اللہ علیہ، حضرت نور شاہ بغدادی رحمۃ اللہ علیہ، حضرت سید سمنانی رحمۃ اللہ علیہ، یا بیٚیہِ۔ مگر یاد تھٲیزیو، یۄس کتھ یور وننہِ أسۍ آیہِ۔ الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول، أطيعوا الله وأطيعوا الرسول ولا تبطلوا أعمالكم. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاء وفتحا يا رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. يا شافي الأمراض اشف أمراضنا، يا حلال المشكلات حل كل مشكلاتنا. اللهم انصرنا فإنك خير الناصرين. اللهم افتح لنا فإنك خير الفاتحين. اللهم ارزقنا فإنك خير الرازقين. اللهم لا تسلط علينا من لا يرحمنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه وأزواجه وأولياء أمته إلى يوم الدين. آمين يا رب العالمين. بے شمار حمد و ثنا، تعریف، تحمید، تقدیس، یتھ نیک مجلس ہندس آغازس اندر تس رب العالمینس، ییٚمۍ یہِ سورُے کائنات وجودس اندر اوٚنمُت، یہِ سانٮ۪ن نظرن اندر، سٲنِس علمس اندر، سانہِ عقلہِ اندر، یا یوٚتتھ تام وُنہِ دورِ حاضرُک ساینس ووت نہٕ یا نہ واتن، یوٚتتھ تام سٲنۍ عقل چھنہٕ واتان، سانہِ نظرٕ چھنہٕ واتان، تحت الثریٰ زمینس تل کیٛاہ، فوق السما آسمانن ہیوٚر کیٛاہ، یہِ چھُنہٕ اَسہِ معلوٗم۔ البتہ ییٖژہن بیان کٔر قرآنِ مجیدن یا حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ یِمن سارنٕے چیٖزن ہُنٛد، ذرٕ ذراتن ہُنٛد پٲدٕ کرن وول چھُ رب العالمین۔ اور یہِ پٲدٕ کرنس اندر چھُس نہٕ کانٛہہ شریٖک۔ کٲنٛسہِ انجینئرس، کٲنٛسہِ کٲرۍ گرس چھِنہٕ نہٕ خدمات ہیٚتمٕتۍ۔ ول سا پہاڑ بناوو، آسمان بناوو، سمندر بناوو، کوہ بیابان بناوو۔ کٲنٛسہِ انجینئرس چھُنہٕ مشورٕ پرٛژھمُت، نہ کٲنٛسہِ کٲرۍ گر سٕنٛدۍ خدمات حٲصِل کٔرمٕتۍ۔ اکثر چیٖز کائناتٕکۍ چھِن بنٲومٕتۍ پننہِ حُکمہٕ سۭتۍ۔ ییٚلہِ اللہ تعالیٰ کانٛہہ چیٖز بناونُک ارادٕ کران، أمِس چھُ یُتُے ونُن، کُن فیکون۔ البتہ یتھ کائناتس اندر دِژٕن برتری پننیو مخلوقاتو منٛز أکِس برگزیدٕ مخلوق، ییٚمِس أسۍ ونان چھِ انسان۔ اوے چھِ أمِس ونان اشرف المخلوقات۔ یہِ بنوو پننہِ دستِ مبارکہٕ سۭتۍ رب العالمین۔ اور یہِ سورُے کائنات کوٚرُن مسخر أمِس انسان سٕنٛدِ خٲطرٕ۔ واریاہ فیسلٹیز، بیش بہا نعمت، آبِ رواں، صاف و شفاف آب، چشمن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش، یا بیٚیہِ بیٚیہِ نعمژ، کھٮ۪ن چٮ۪ن چہِ نعمژ، عیال، صحت، یِم کٔرنس عطا۔ یِمو منٛزٕ ژٲرِن کینٛہہ مخلوقاتو منٛزٕ گۄڈٕ انسان، انسانو منٛز ژٲرِن انسانیت کہِ ہدایتہٕ خٲطرٕ یِمن أسۍ ونان چھِ حضرات انبیاء کرام علیہم الصلوۃ والسلام۔ آدم علیہ السلامس پٮ۪ٹھٕ رسول کریمس تام صلی اللہ علیہ وسلم تعداد چھُنہٕ کُنہِ جایہِ ہٲوِتھ۔ کُنہِ جایہِ چھُنہٕ 124,000 چھا، 224,000 چھا، 144,000 چھا۔ قرآن مجیدس اندر چھُ 27، 29 انبیاء کرامن ہُنٛد ناو ہٮ۪تھ تذکرٕ آمُت کرنہٕ۔ احادیثن اندر تہِ چھُ یِہوٚے حال۔ البتہ یہِ کتھ چھِ مسلم حقیقت زِ آغاز سپدیو حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ سۭتۍ، اور یہِ نبوتُک دروازٕ گوٚو بند ییٚلہِ کائناتس اندر مبعوث فرماونہٕ آیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اوے چھُ تِہُنٛد لقب خاتم النبیین۔ وۄنۍ یی نہٕ نوٚو کانٛہہ پیغمبر قیامتس تام۔ پرٛانیو منٛز یی اکھ واپس، حضرت عیسیٰ علیہ السلام، مگر سُہ ونہِ نہٕ پنٕنۍ نبوت ییٚتہِ کینٛہہ۔ انجیل ہایہِ نہٕ، تورات ہایہِ نہٕ، زبور ہایہِ نہٕ، سُہ پکہِ پتہٕ پتہٕ قرآن مجیدس بیٚیہِ رسول کریمس صلی اللہ علیہ وسلم۔ یعنی سُہ ییٚلہِ واپس یِیہِ، نبی بٔنِتھ یِیہِ نہٕ سُہ، بلکہِ روزِ سُہ اُمتی حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ انبیاء کرامن اندر تہِ ژٲرِن کینٛہہ خاص، یِمن تُہۍ مرسلین چھِو ونان۔ آدم علیہ السلام، نوح علیہ السلام، ابراہیم خلیل اللہ، موسیٰ کلیم اللہ، عیسیٰ روح اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمو مرسلینو منٛز تہِ ژورُن خاص الخاص، سُہ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ قرآنن ووٚن، "ولقد فضلنا بعض النبیین علی بعض"۔ اسہِ حض دِژ اڑٮ۪ن پیغمبرن بیٚین پیغمبرن پٮ۪ٹھ فضیلت، مگر "وفضل اللہ علیک کبیرا"، مگر تۄہہِ دیُت فضیلت یِمن سارنٕے پٮ۪ٹھ۔ ذاتِ مقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ تِم ییٚلہِ دُنیا منٛز تِمو تشریف نیوٗ، صحابہ کبار روٗدۍ ییٚمہِ دیٖنٕچ آبیٲری کران۔ 110 ہجریس تام ٲخری صحابی یُس گُزریو دُنیا منٛز، أمِس اوس ناو ابو طفیل۔ یہِ اوس ٲخری صحابی دُنیاہس اندر۔ تِمن پتہٕ روٗدۍ تابعین، یِمو صحابن سۭتۍ ملاقات کوٚر مُسلمانو۔ پتہٕ تبع تابعین، یِمو تِمن تابعینن سۭتۍ ملاقات کوٚر۔ پتہٕ روٗدۍ دُنیہکِس چپس چپس اندر محدثین، حضرات اولیاء کاملین، یِہُنٛد تعداد ؤنتھٕے ہیٚکہِ نہٕ کانٛہہ۔ کرور چھا، ارب چھا، کھرب چھا، بے شمار اولیاء اللہ۔ شیخ عبدالقادر جیلانی رحمت اللہ علیہ لیکھان غنیت طالبینس اندر، والولی تابع لنبی، ولی گوٚو سُے یُس تابعدٲری کرِ حضرت رسول کریم سٕنٛز صلی اللہ علیہ وسلم۔ یِم کۭتیاہ چھِ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ۔ سانہِ وادی اندر کینٛہہ گٔے ییٚتی پٲدٕ، سانہِ وادی اندر۔ حضرت شیخ حمزہ مخدوم کشمیری ہیوٗ رحمت اللہ علیہ، حضرت شیخ نور الدین رحمت اللہ علیہ، کینٛہہ آیہِ نٮ۪برٕ پٮ۪ٹھ۔ حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ، حضرت نور شاہ بغدادی رحمت اللہ علیہ، حضرت سید سمنانی رحمت اللہ علیہ، یا بیٚیہِ۔ مگر یاد تھٲیزیو، یۄس کتھ یور وننہِ أسۍ آیہِ، واللہ ثم واللہ چھِ یہِ سۄے کتھ یۄس از برونٛٹھ 200 ؤری یا 150 ؤری یا امہِ کھۄتہٕ کم زیادٕ یتھ علاقس اندر وننہِ آمُت آسہِ حضرت نور شاہ بغدادی رحمت اللہ علیہ۔ دوٚیِم راے چھنہٕ کِہیٖنۍ۔ برابر چھُ یہِ سٲنۍ دعوت، سۄے دعوت، مگر عمل چھنہٕ تِژھ۔ عمل چھنہٕ تِژھ۔ البتہٕ دعوت چھِ سۄے، یۄس دعوت ہٮ۪تھ یور آمُت آسہِ حضرت نور شاہ بغدادی رحمت اللہ علیہ، پتہ چھنہٕ کٔژ ہتھ ؤری برونٛٹھ۔ سۄ دعوت چھِ تمام انبیاء کرامن ہٕنٛز مشترک دعوت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عقیدہ توحیدٕچ دعوت۔ یہِ چھِ سۄ مشترک کتھ یۄس تمام انبیاء کرامن کُنی ٲس۔ اتھ کتھِ اندر ٲسۍ سٲری انبیاء کرام یکجُٹ۔ آدمن تہِ ووٚن لا الہ الا اللہ، مگر سۭتۍ ووٚنُن آدم صفی اللہ۔ نوح علیہ السلامن تہِ ووٚن لا الہ الا اللہ، سۭتۍ ووٚنُن نوح نجی اللہ۔ ابراہیم علیہ السلامن تہِ ووٚن لا الہ الا اللہ، مگر سۭتۍ ووٚنُن ابراہیم خلیل اللہ۔ موسیٰ کلیم اللہن ووٚن لا الہ الا اللہ، موسیٰ کلیم اللہ۔ عیسیٰ علیہ السلامن ووٚن لا الہ الا اللہ، عیسیٰ روح اللہ۔ اور قیامتس تام تھوو اسہِ سرمایہِ رسول کریمن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ سۄ مشترک دعوت یتھ اندر نہٕ انبیاء کرامن أکِس اکھ سۭتۍ کانٛہہ اختلاف چھُ۔ بیٚین معاملن اندر تہِ چھُنہٕ تِمن اختلاف۔ البتہ شریعت چھِ الگ الگ، شریعت چھِ الگ الگ۔ یعنی روزٕ آسہٕ سارنٕے اُمتن اندر، مگر افطارٕکۍ طریٖقہٕ ٲسۍ بدل۔ نماز پٔر تمام اُمتو، مگر ادا کرنٕکۍ طریٖقہٕ ٲسۍ بدل۔ کعبس ٲسۍ سٲری یِوان، مگر حجٕکۍ احکام ٲسۍ بدل۔ گوٚو، تمام انبیاء کرامن ہٕنٛز مشترک دعوت یۄس چھِ، سۄ چھِ لا الہ الا اللہ۔ یہِ چھِ سٲری پران، کٲنٛسہِ چھُنہٕ انکار۔ مگر معنی چھِ کمٕے کران غور۔ لا الہ، چھُنہٕ کانٛہہ معبوٗدِ برحق۔ اکھ الہ گوٚو الفس زیر لام الف لا، پٮ۪ٹھ کنہِ تشدیٖد، یہِ گوٚو الہ۔ امیُک معنی گوٚو سوائے، بغٲر۔ بیٛاکھ الہ گوٚو الف لام پٔتۍ کِنۍ ہے، الہ ہٹہِ منٛز۔ یہِ گوٚو معبوٗدِ برحق۔ معبوٗد یس برونٛٹھ کنہِ اتھٕ دارو، سجدٕ ریزی تراوو، حاجت منگو، اولاد منگو، شفا منگو، رزقس برکت منگو، اولاد منگو، ہدایت منگو، جنت منگو، دنیاہٕکۍ ضروریات منگو، آخرتٕچ کامیٲبی منگو، یِہوٚے گوٚو الہ۔ چھُنہٕ کانٛہہ معبوٗدِ برحق سوائے حضرت اللہ جل جلالہ جل شانہ۔ ییٚمہِ علاقہٕ کٮ۪ن روزن والٮ۪ن کرٕ بہٕ گُزٲرِش، اگر چھُ مےٚ گۄڈٕنِچ لٹہِ یور چھُنہٕ، یتھ گامس اندر تہِ چھُس بہٕ 2014 اندر آمُت، جامع مسجد اندر مےٚ تبلیغ کوٚرمُت، الحمدللہ، شاید شام پٮ۪ٹھ کھۄفتن تام، 2014 اندر۔ تہٕ یتھ علاقس اندر چھُس بہٕ 90 پٮ۪ٹھ مسلسل آمُت، 1990 پٮ۪ٹھ۔ امہِ برونٛٹھ تہِ اوسُس یِوان، مگر سٮ۪ٹھاہ کم۔ 90 پٮ۪ٹھ آس مسلسل۔ وۄنۍ ییٚمِس میٲنِس عزیٖزس وُنہِ 50 ؤری وٲنٛس، أمِس چھا پتہ تہِ کیٛاہ گوٚو؟ قرآن سنتٕچ دعوت ہٮ۪تھ کُس آو یپٲرۍ؟ أمۍ بوٗز موبایلہٕ پٮ۪ٹھ کٲنٛسہِ ہُنٛد، دوٚپُن، اَدٕ کیٛاہ، یی گوٚو پوٚز۔ کٲنٛسہِ ؤنِس کتھا کینٛہہ، دوٚپُن، اوا، یی گوٚو پوٚز۔ 90 پٮ۪ٹھ چھُس بہٕ مسلسل آمُت یتھ علاقس اندر۔ انن وول اوس مےٚ گۄڈٕنِکہِ لٹہِ ماسٹر غلام قادر صاحب، اللہ تعالیٰ کٔرِنس جنت الفردوس عطا۔ امہِ بغٲر تہِ ٲسۍ کینٛہہ انسان کاسنہِ پٮ۪ٹھ یِوان، کینٛہہ نوجوان کاسنہِ پٮ۪ٹھ، بیٚیو جایو پٮ۪ٹھ ٲسۍ کینٛہہ نوجوان یِوان، مگر ماسٹر غلام قادر اوس ییٚتہِ پٮ۪ٹھ شیر باغ وسان جمعہ پرنہٕ خٲطرٕ۔ بہٕ جوانن خاص کٔرِتھ ونان، بیٚیہِ تِمن یِمن کینٛہہ ذہنس اندر چھُ تذبذب پٲدٕ آمُت کرنہٕ۔ گۄڈٕ چھِ وٕچھِنۍ تاریخ، یتھ علاقس اندر کتہِ آیہِ، آسمانہٕ ؤژھا، زٔمیٖنہٕ کھٔژا؟ یقیناً آو گۄڈٕ حضرت نور شاہ بغدادی رحمت اللہ علیہ توحیدٕچ دعوت ہٮ۪تھ، مگر یہِ کتاب سنتس کٔمۍ کٔر پتہٕ ییٚتہِ آبیٲری امہِ اندازٕ؟ مسلسل تِمن دۄہن ٲسۍ شیر باغ جمعہ خطبہٕ لاگان 11:30 بجہِ۔ غلام قادر اوس آسان 9:45 حٲضِر ییٚتہِ پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنس مغفرت۔ پتہٕ آیہِ باقٕے دوست۔ اکہِ دۄہ اوسُس بہٕ أکِس جایہِ بٔڑِس جامعس اندر، مےٚ چھَنہٕ پتہ کتھ گامس، زبردست گیدرنگ ٲس لُکن ہٕنٛز۔ یہِ چھُ یِہوٚے، مےٚ باسان، 95، 94، 96 ہیوٗ کینٛہہ اوس اراؤنڈ أتھۍ۔ زبردست گیدرنگ ٲس۔ یکدم سوٗزُکھ مےٚ سِلپ، نہ سا اردو پٲٹھۍ۔ پیوٚو مےٚ اردو پٲٹھۍ خطبہٕ پرُن۔ تتھ تہِ ٲسۍ پنٕنۍ محرکات، کیازِ پیوٚو اردو پٲٹھۍ خطبہٕ پرُن۔ غرض، یہِ چھُس بہٕ جوانن، تھٮ۪کان چھُس نہٕ۔ تھٮ۪کُن گٔے ریاکٲری۔ البتہ جوانن چھُس گُزٲرِش کران، یتھ علاقس اندر ہسا چھِ 90 پٮ۪ٹھ أسۍ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلمٕچ آبیٲری مختلف گامن اندر کرنہِ آمٕتۍ۔ اور نہ مٔنگۍ کُنہِ ساتہٕ ووٹ دِیِو، یہِ موٚنگ نہٕ زانٛہہ۔ نہ کٔر مکٲے جمع، نہ ووٚن سٲنۍ چندٕ بٔرِو۔ البتہ دوٚپ دعا کٔرِو، بیٚیہِ بوٗزِو قال اللہ قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یعنی ییٚمۍ تھٲے ستھ زٔمیٖن آسمان کھنگے، تٔسۍ بہٕ منگے سُے مے دِیے۔ حضرت شیخ نور الدین رحمت اللہ علیہ۔ ییٚمۍ تھٲے ستھ زٔمیٖن آسمان کھنگے، تٔسۍ بہٕ منگے سُے مے دِیے۔ یوٚد سُہ روشم ہنگے تہٕ منگے، ادٕ کس بہٕ منگے، ادٕ کُس مےٚ دِیے۔ یہِ ووٚن 200 ؤری برونٛٹھ، 150 ؤری برونٛٹھ شیخ نور الدین رحمت اللہ علیہ۔ أسۍ تہِ چھِ یی ونان آز، مگر آز ییٚلہِ ونان، ہے، کانٛہہ دی نہٕ اولاد خۄدایس بغٲر، دپان یہِ گوٚو بد اعتقاد۔ ہے، کٲنٛسہِ چھُنہٕ طاقت روٗد ترٛاونس، بٮ۪مارس شفا کرنس، دپان یہِ گوٚو نجدی۔ ہُمِس کیٛازِ نہٕ ونان نجدی؟ سُہ تے ونان یی۔ دپان یوٚد سُہ روشم ہنگے تہٕ منگے، ادٕ کس بہٕ منگے، ادٕ کُس مےٚ دِیے۔ کٕہٕنۍ نہٕ دِنہٕ وول سوائے حضرت اللہ جل جلالہ۔ تی ونیاو پننہِ وقتہٕ ییٚتہِ حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ۔ دوٚپُن، اللہم لا مانع لما اعطیت۔ رۄبا، کانٛہہ رُکایہِ نہٕ تٔمِس ییٚمِس ژٕ دِکھ۔ ولا معطی لما منعت۔ کانٛہہ دی نہٕ تٔمِس ییٚمِس نہٕ ژٕ دِکھ۔ یہِ چھُ ایمان، یہِ چھُ اعتقاد حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ۔ یعنی فرماوان، دپان، رۄبا، ییٚلہِ نہٕ ژٕ کٲنٛسہِ اولاد دِکھ، دُنیہُک کانٛہہ طاقت دِیَس نہٕ۔ تیٚلہِ وَنان یہِ اَپُز نعوذ باللہ حضرت امیرن۔ ییٚلہِ نہٕ ژٕ کٲنٛسہِ عزت دِکھ، دُنیاہُک کانٛہہ طاقت دِیَس۔ آدمس پٮ۪ٹھ از تام تہٕ أزکہِ پٮ۪ٹھ قیامتس تام چھُس نہٕ کانٛہہ دِنہٕ وول سوائے حضرت اللہ جل جلالہ۔ یہِ چھُ مسجد ہُنٛد افتتاح۔ مسجد چھِ واریاہ، سارے مسجد روٗزِن آباد، سارے مسجد کٔرِہُکھ آباد۔ البتہٕ وُمرِ پوٚروٕ تۄہہِ ییٚتہِ اوراد تہٕ پٔرِو، مےٚ چھُنہٕ کانٛہہ اعتراض۔ مگر ییٚمہِ مسجد ہِنٛدِ سٹیجہِ پٮ۪ٹھ یی تۄہہِ وۄنۍ وننہٕ اورادِ فتحُک شرح کیٛاہ گوٚو۔ حضرت امیرن کیٛازِ تھیاو یہِ لا الہ الا اللہ خیر الرازقین؟ کانٛہہ نہٕ رزقس برکت کرن وول سوائے حضرت اللہ۔ لا الہ الا اللہ خیر الناصرین۔ کانٛہہ نہٕ مدد کرن وول سوائے حضرت اللہ۔ لا الہ الا اللہ خیر الغافرین۔ کانٛہہ نہٕ مغفرت کرن وول سوائے حضرت اللہ۔ یُتُے یوت ووٚنُن نہٕ۔ انشاءاللہ وۄنۍ آسہِ بار بار یِوان موقعہٕ، سٲنۍ مُبلِغ آسن یور یِوان، اَسہِ تہِ ییٚمہِ ساتہٕ یژھِ انشاءاللہ اللہ تعالیٰ یِوو۔ حضرت امیرن ونیاو، دپان، حسبنا اللہ عند الموت۔ مےٚ چھُ کٲفی تَمہِ ساتہٕ رب العالمین ییٚلہِ دُنیاہُک اَنٛد واتہِ۔ حسبنا اللہ عند المیزان۔ میزان وِزِ چھُم کٲفی حضرت اللہ جل جلالہ جل شانہ۔ یِم چھُس بہٕ ٹُکُے یوت ونان، اورادِ فتح یاد چھم واریاہ، الحمدللہ۔ میانہِ عرض کرنُک مقصد، وُمرِ پٔرِو تہٕ پٔرِو، مگر وۄنۍ سمجھ تہٕ اتھ معنی۔ کمہِ مقصد خٲطرٕ تھیاو یہِ حضرت امیر کبیر میر سید علی الہمدانی؟ یِہوٚے گوٚو وجہ اکہِ بیٚیہِ مسجدِ ہُنٛد آغاز کرُن۔ مسجد چھِ واریاہ، تِم تہِ کٔرِہُکھ آباد۔ یتھ محلس اندر تہِ بنے اکھ مسجد۔ بیٚیہِ گژھِ تھاوُن یاد، ابن کثیرن چھُ لیوٚکھمُت، روایت چھِ حسن درجٕچ۔ ییٚلہِ اللہ تعالیٰ ہن کائنات بنوو، کۭتیاہ کرور ؤری گٔیا، ارب ؤری گٔیا، تہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ کینٛہہ۔ امہِ پتہٕ ووٚنُن جبرائیل امین علیہ السلامس، دِژٕن کنہِ پھلٮ۪ن ہٕنٛز مۄٹھ اکھ، دوٚپنس، چھکھ سا یہِ رویہِ زٔمیٖنس۔ أمۍ چھٔچ۔ پرٛژھُن رۄبس، رۄبا، یہِ کیٛاہ مقصد؟ دوٚپنس، ییٚتٮ۪ن ییٚتٮ۪ن یِمو کنہِ پھلیو منٛز کانٛہہ کنہِ پھوٚل پیٚیہِ، تتٮ۪ن تتٮ۪ن بنہِ ضروٗر مسجد انشاءاللہ۔ سٲرسٕے کائناتس منٛز۔ یہِ زٔمیٖنہِ رژھ تہِ ٲس ژٲرمٕژ رب العالمیٖنن ییٚتٮ۪ن بیٛاکھ مسجد بناونٕچ۔ بعضے دوست میٲنۍ بُزرگ ونن، ہتہٕ حض ہُہ مسجد آیا یا بٔرِتھ، بیٛاکھ بنٲوٕ تۄہہِ۔ سۄ تہِ یِن بٔرِتھ، أنِہُن بٔرِتھ۔ تتھ انوکھا بِہٲرۍ أسۍ نٮ۪ماز پرنہِ، سۄ ییٚتہِ کٮ۪نٕے لُکن پرٕنۍ۔ یور انون بیٚیہِ گامہٕ پٮ۪ٹھ کانٛہہ نٮ۪ماز پرنہِ، یہِ چھُ ییٚتہِ کٮ۪نٕے لُکن آباد تھاوُن۔ وۄنۍ ٲسِو تُہۍ بوزان، مسجد بناوُن، مگر حدیث مبارکس اندر آو، صحیح حدیثس اندر، قیامتٕچ اکھ نشٲنی، مساجدہم عامرۃ وہی خراب من الہدیٰ۔ ضرورت کیٛازِ چھُ پٮ۪وان بیٚیہِ مسجد بناوٕنۍ؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو، ٲخر زمانٕچ اکھ نشٲنی، مسجد آسن کنکریٹ، پورن پٮ۪ٹھ پور، لچھِ بٔدۍ رۄپیہِ، کرور بٔدۍ رۄپیہِ، مگر وہی خراب من الہدیٰ، ہدایتہٕ نِش آسن خٲلی۔ تتہِ آسہِ نہٕ لوٗکن تام ہدایتٕچ کتھ واتناونہٕ یِوان، عقیدۂ توحید آسہِ نہٕ یِوان وننہٕ، اتباع رسول اللہ صلی اللہ علیہ وسلم آسہِ نہٕ یِوان۔ عشق آسن سٲری ونان، مگر یہِ عشق گوٚو کیٛاہ، تہِ آسن نہٕ یِوان وننہٕ کینٛہہ۔ آسُنے گژھِ، ییٚمِس نہٕ حُب آسہِ حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم، تٔمِس ہے فرمووُکھ لا یؤمن، ایمانٕے چھُے نہٕ توٚتَتھ تام، یوٚتَتھ تام نہٕ تمام کائناتس اندر بہٕ ٹوٹھ آسے، تمام کائنات کھۄتہٕ، پننِس مٲلۍ سٕنٛدِ کھۄتہٕ، ماجہِ ہٕنٛدِ کھۄتہٕ، تمام لوٗکو کھۄتہٕ، یوٚتَتھ تام نہٕ ٹوٹھ آسی محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن جاین کرو سۄے کوٗشِش۔ از اوس یہِ آغاز، انشاءاللہ سردی ہُنٛد موسم دوٗر گٔژھِتھ کرو باضٲبطہٕ دۄن دۄہن پٮ۪ٹھ ییٚتہِ اجتماع۔ راتس تھاوو اجتماع، واریاہ علماء کرام انہو۔ یتھ مسجد اندر آسہِ نہٕ کٲنٛسہِ مسلمانس نماز پرنس اعتراض، کسی کو نہیں، شوق سے آئے۔ یُس تہِ مسلمان یتھ دعوس پٮ۪ٹھ آسہِ، یِتھ پٲٹھۍ تٔمِس خۄش چھُ، تِتھ پٲٹھۍ پٔرِن نٮ۪ماز۔ مگر یِیِن نٮ۪ماز پٔرِتھ، مسجد کٔرِن آباد وقتس پٮ۪ٹھ۔ البتہ نظم و نسقٕچ آسہِ پابندی، ڈسپلنُک آسہِ اصوٗل، تنظیٖمی طور آسہِ۔ ییٚتہِ رفیق صٲبن ووٚنمُت آسہِ، چھُ دفاع جمعیت اہل حدیث جموں کشمیر، تنظیٖمی اصوٗل آسن، قواعد و ضوابط۔ یُس مسلمان یِیہِ، سُہ یِتھ پٲٹھۍ خۄش چھُس، تِتھ پٲٹھۍ پٔرِن نٮ۪ماز، کانٛہہ اعتراض آسٮ۪س نہٕ۔ سُہ کتٮ۪ن گنڈِ اتھٕ، کوٚت تام تُلہِ اتھٕ، کِتھ پٲٹھۍ آسہِ کران، یہِ تٔمِس خۄش چھُ تہِ کٔرِن۔ پابندی آسہِ اکہِ چیٖزٕچ، سُہ گوٚو قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ تی گژھِ کرُن، تی گژھِ پرُن، ییٚمِچ دلیٖل آسہِ قرآن مجید منٛز یا حضرت رسول کریمس نِش صلی اللہ علیہ وسلم۔ بہٕ چھُس ییٚمہِ علاقہٕ کٮ۪ن واریاہن حالاتن باخبر۔ اَسہِ چھِ تمام امامان دیٖنن ہُنٛد ادب تہٕ احترام۔ تمام امامان دیٖن۔ وۄنۍ گوٚو عام طور چھِ کینٛہہ ژورے گٔنٛزرٲومٕتۍ، حنفی، شافعی، حنبلی، مالکی۔ امامان دیٖن چھِ بے شمار۔ ژورے چھِنہٕ، البتہ یِم ژور چھِ معروف، تہِ چھِ أسۍ تہِ مانان۔ یِمن ژۄنوٕنی ہُنٛد چھُ اَسہِ ادب تہٕ احترام۔ مگر اکھ کتھ، ابو حنیفہ منٛز امامن رُت امام۔ ابو حنیفہ منٛز امامن رُت امام۔ مگر سون مذہب دار حضرت والسلام۔ البتہ ییٚلہِ أسۍ پرٛژھِ کانٛہہ، ژےٚ کُس حض مذہب دار؟ أسۍ چھِس ونان محمد رسول اللہ۔ کیازِ یِہوٚے اوس مذہب دار حضرت ابو حنیفس تہِ رحمت اللہ علیہ۔ تٔمۍ کیٛاہ ووٚن بیٚیہِ؟ شامی چھِ فقہ حنفیچ کتاب۔ بہٕ کرٕ تِمن دوستن تہِ گُزٲرِش، بلا وجہ چھیڑزیو نہٕ اسہِ سۭتۍ۔ دعوت دِیِو تُہۍ تہِ، سٲرے جمٲژ دِیِن دعوت۔ ییٖتۍ مُبلِغ یِن، پٔرِن قرآن، پٔرِن سنت، پٔرِن دیٖن، اسہِ چھُنہٕ کٲنٛسہِ اعتراض۔ البتہ یِن بلا وجہ چھیڑِو اسہِ سۭتۍ، قرآن سنت کٮ۪ن مسٲیلن سۭتۍ۔ انشاءاللہ یوٚتام بہٕ زِندٕ چھُس، بہٕ چھُس جواب دِنہٕ خٲطرٕ حٲضِر۔ مےٚ پتہٕ تہِ کرِ رٲچھ اللہ تعالیٰ۔ شامی چھِ فقہ حنفیچ کتاب، أتھۍ اندر چھُ قول حضرت امام ابو حنیفہ رحمت اللہ رحمتاً واسعہ سُنٛد، اترکوا قولی بخبر المصطفیٰ یا اترکوا قولی بخبر الرسول۔ اے، پننٮ۪ن شاگردن ووٚنُن، ابو یوسفس ووٚنُن، امام محمدس ووٚنُن، امام ظفرس ووٚنُن، بیٚین شاگردن ووٚنُن، ہے، میون قول ٲسۍزیو تمہِ ساتہٕ ترٛاوان، ییٚلہِ یورٕ تُہۍ صحیح سندٕ سان بوٗزِو، قال رسول اللہ صلی اللہ، اَمِکۍ چھِو أسۍ قٲیِل۔ بہٕ کرٕ ییٚمہِ علاقہٕ کٮ۪ن مُسلمانن، مُبلِغن، امامان دیٖنن گُزٲرِش، کٔرِو دیٖنٕچ خدمت، ہیٚچھنٲیِوکھ لوٗکھ اسلام۔ البتہ چھیڑزیو نہٕ بلا وجہ کینٛہہ۔ ہاں، اگر بدقسمتی سان چھوڑ کٲنٛسہِ، تہٕ اَسہِ تہِ گژھِ تیٚلہِ جواب دِنُک موقعہٕ دِنہٕ یُن۔ یہِ چھُ ییٚمہِ سٹیجُک مقصد۔ اَوَے ووٚن مولوی صٲبن، مولانا انورن، ابو حنیف صٲب یُس اتھ کلامس دوٚپُن، اترکوا قولی بخبر المصطفیٰ، اترکوا قولی بخبر المصطفیٰ۔ پانہٕ تٔمۍ ووٚن متشبس صد مرحبا، پانہٕ تٔمۍ ووٚن متشبس صد مرحبا۔ یِہوٚے فرمان تمام امامان دیٖنن، امام شافعی سُنٛد تہِ، امام احمد بن حنبل سُنٛد تہِ، امام مالک سُنٛد تہِ۔ بعضے دوس اسہِ متعلق ونان، ہے، أمۍ ہسا گٔے شافعی۔ نہ، أسۍ چھِنہٕ شافعی۔ أسۍ چھِنہٕ شافعی، نہ چھِ حنبلی، نہ چھِ مالکی، أسۍ چھِ محمدی۔ یعنی أسۍ چھِ زانان مذہب دار پنُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِمن تمام انبیاء کرامن، اولیاء کاملینن ہٕنٛز دعوت کیٛاہ چھِ؟ گۄڈٕ عقیدہ توحید۔ اگر کٲنٛسہِ آسہِ ما کٲنٛسہِ یتھ ہیٚرمہِ خان برادری اندر کراچی چھاپ بنیت الطالبین، أتھۍ اندر چھُ دوٚیمِسٕے صفس پٮ۪ٹھ لیکھِتھ، یا طالب الاشیاء من غیرہ۔ شیخ عبدالقادر جیلانی رحمۃ اللہ، اے ربس بغٲر بیٚیہِ کٲنٛسہِ پنٕنۍ حاجت منگن والیا، ما انت عاقل، ژےٚ چھے نا عقل، ہل شیء لیس فی خزائن اللہ۔ چھا کانٛہہ چیٖزا سُہ، چھا کانٛہہ حاجتھا سُہ، یُس نہٕ آسہِ در دربارِ حضرتِ اللہ جل جلالہ؟ مےٚ کوٚر گۄڈَے تۄہہِ عرض، یہِ دعوت چھَنہٕ نٔو یَتھ، 1990 پٮ۪ٹھ بہٕ یَپٲرۍ نَژان۔ اَمہِ برونٛٹھ تہِ آسن علماء کرام آمٕتۍ۔ یوٚتام مےٚ یاد چھُ أکِس صاحبس متعلق، حافظ محمد چراغ الدین نصیر القاسمی دندی پورہ پٮ۪ٹھٕ، سُہ تہِ اوس کُنہِ ساتہٕ یپٲرۍ کھسان، مگر سارنٕے برونٛٹھ یُس یپٲرۍ آمُت، سُہ گوٚو حضرت نور شاہ بغدادی رحمت اللہ علیہ۔ یِہے دعوت ہے، قولوا لا الہ الا اللہ۔ مگر یہِ دعوت چھِ توٚتَتھ تام یِژٕے ہن، اگر ونو اَڑٕ لیٚچ، یوٚتَتھ تام نہٕ سۭتۍ آسٮ۪س محمد رسول اللہ صلی اللہ علیہ۔ ژھوٚرُے خدا مانُن لگہِ نہٕ کُنہِ توٚتَتھ تام، یوٚتَتھ تام نہٕ اَتھ سۭتۍ ایمان پژھ آسہِ، عمل آسہِ، کرٛیٚہہ نمازٕچ گوٲہی آسہِ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ أسۍ ونان، بٔڑ عمل چھے پر درودا بے شمار، بٔڑ عمل چھے پر درودا بے شمار، بوٚڑ وسیلہ چھُے سُہ در دارالقرار۔ عملن اندر یہِ تہِ اکھ بٔڑ عمل، پنٕنۍ زٮ۪و تھاوٕنۍ بار بار تر درود پرنہٕ سۭتۍ حضرت رسول کریمس صلی اللہ علیہ وسلم۔ البتہ ییٚتٮ۪ن درودٕچ آیت نٲزِل گٔے سورہ احزابس اندر، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ یُس تہِ تفسیر خۄش چھُ سُہ مُژرٲیِو۔ امہِ پتہٕ وٕچھِو، ییٚلہِ یہِ آیت نٲزِل گٔے، عبداللہ بن عباس کرن روایت، امی ساتہٕ پرُژھ اسہِ حضرت رسول کریمس صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ پرو درود یا رسول اللہ؟ تِمو ترٛوو نہٕ یہِ 1400 وٕہٕرۍ یا 100 وٕہٕرۍ یِن کٲشِرۍ، تِم کرن فٲصلہٕ پتہٕ درود کیٛاہ گوٚو۔ یہِ کوٚر تمی ساتہٕ صحابہ کبارو حل۔ درود ابراہیم چی تعلیٖم کٔر رسول کریمن صلی اللہ علیہ وسلم۔ اور سون ایمان، درودُک منکر چھُ نبی سُنٛد منکر، اور نبی سُنٛد منکر چھُ خداے سُنٛد منکر۔ خدا آسنہٕ سۭتۍ خدا ییٚمۍ مون، تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ چھُ یُس اکھ بندے مولا، سُے گوٚو یارِ آن سرور۔ ژھوٚرُے خدا مانُن لگٮ۪س نہٕ کُنہِ، یوٚتَتھ تام نہٕ مانہِ جناب حضرت رسول اللہ صلی اللہ علیہ وسلم چھِ۔ بعضے ونیو اسہِ پتہٕ، پگاہ یی، کٲلۍ کٮ۪تھ یی کانٛہہ مولوی صٲب، جمعہ دۄہ ونہِ، کُنہِ دۄہ ونہِ۔ مےٚ تھوٚو گۄڈَے تَتھ عرض کٔرِتھ، تِمن کرٕنۍ گُزٲرِش، مسٲیِل چھیڑزیو نہٕ۔ اگر چھیڑِکھ، پتہٕ چھِ أسۍ مجبوٗر جواب وننہٕ۔ ہے، سورُے گٔیا پوٚزُے، مگر وسالت چھِی نہٕ یہِ مانان۔ أسۍ چھِ وسالت تہِ مانان، درود تہِ کرِ وسالت، درود تہِ کرِ شفاعت۔ رشتٕکۍ حقوق ادا کرٕنۍ، یہِ تہِ کرِ شفاعت، یہِ تہِ کرِ وسالت۔ وابتغوا الیہ الوسیلہ آسہِ یی پننِس وقتس پٮ۪ٹھ تشریح کرنہٕ، انشاءاللہ۔ میانہِ عرض کرنس گژھِ مانُن گوٚو تِہنٛز تابعدٲری کرٕنۍ۔ بعضے ونیو، ہے، یِم چھِنہٕ اولیاء کرامنٕے مانان، حالانکہ سۄ کتھ مۄکلے وۄنۍ۔ ہے، وۄنۍ چھِنہٕ یِم تٔہر مانان، ہے، وۄنۍ چھِنہٕ رہن پوش مانان۔ یۄس کتھ نہٕ آسہِ قرآن حدیث منٛز ثٲبت، سۄ کیٛازِ مانان؟ سۄ مانو نہٕ کینٛہہ۔ ہاں، اگر کانٛہہ قرآن حدیث سۭتۍ دلیل دی، چشم ما روشن، دل ما شاد، مبارک کرہوس، ڈیکس کرہوس میوٗٹھ۔ بعضے ونیو جوانن اندر، ہے، سورُے گٔیا پوٚزُے، مگر یہِ چھو بدل کیٛاہ تام تنظیٖم۔ ییٚلہِ تنظیٖمی کانٛہہ مسلہٕ آسہِ، بٔڑِس لیولہِ پٮ۪ٹھ آسہِ، تَمہِ ساتہٕ گژھِ مےٚ سۭتۍ رٲبطہٕ کرُن۔ بیٚیہِ گژھٮ۪س گۄڈٕ وَنُن، یور کُس یی فلٲنۍ، انشاءاللہ، ژےٚ چھُیا جُرت تنظیٖمی طور تہِ کَتھ کرنَس؟ انشاءاللہ کھسہِ نہٕ پَتہٕ کینٛہہ۔ یِمَن چیٖزَن سٔنۍزیوٕے۔ یہِ تۄہہِ ناو چھُو تہِ، مگر آبیٲری کٔرۍزیو قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ اور اوے کریاو مےٚ عرض، حمد و ثنا تہٕ درود و سلام پتہٕ پٔر مےٚ مختصر اتھ آیت۔ یہِ چھُ سورہ محمدس اندر۔ قرآنِ مجیدُک اکھ سورہ چھُ سورہ محمد۔ اتھ کیازِ چھُ سورہ محمد ناو؟ اتھ اندر چھُ یِہُنٛد اسمِ گرٲمی آمُت، نزل علی محمد۔ اوے چھُ سورہ شریفس ناو سورہ محمد۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول۔ اللہ تعالیٰ کران اعلان، اعلانِ عام، تِمن لوٗکن یِمو ایمان اوٚن۔ ایمانٕچ چھِ شرٲیِط۔ گۄڈٕ گوٚو عقیدۂ توحید، پتہٕ گوٚو وقتُک پیغمبر، پتہٕ گوٚو ملائکن ایمان آسُن، قیامتس پژھ آسٕنۍ، خٲرٕ شرُک مٲلِک رب العالمین زانُن، ایمانیاتن اندر۔ مگر شرطِ اول چھُس عقیدۂ توحید۔ خدا صٲب تِتھے پٲٹھۍ مانُن، یِتھ پٲٹھۍ یِم مٲنراونہِ آیہِ سٲری پیغمبر تہٕ بالخصوص محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان اوٚن، یِمن سارنٕے شرٲیطن یِہُنٛد مےٚ مختصر تذکرٕ کوٚر، امہِ بغٲر تہِ چھِ کینٛہہ شرٲیط۔ حدیث مبارکس اندر چھُ آمُت، ایمانس چھِ 70 تہٕ کینٛہہ شاخ۔ صحیح حدیثس اندر آمُت، ایمانس چھِ 70 تہٕ کینٛہہ لنجہِ۔ کٲشِر پٲٹھۍ تارو تۄہہِ فِکرِ۔ 70 تہٕ کینٛہہ لنجہِ، 72 یا 71۔ اولہ، گۄڈٕنیُک شاخ چھُس عقیدۂ توحید، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ٲخری شاخ، پٔتِم لٔنڈ ایمانٕچ چھس، وتہِ نِش موٗزی چیٖز دوٗر کرُن۔ ٲدۍ ٲسِو تُہۍ بوزان، ییٚلہِ ایمان اوٚن، کلمہٕ پوٚر، أسۍ گٔے أکِس نظامس حوالہٕ، أکِس نظامس گٔے حوالہٕ، أکِس منشوٗرس گٔے حوالہٕ۔ وتہِ چھُ پکنہٕ تہٕ پکنُے۔ اتٮ۪ن چھِ کٔنٛڈۍ ہٲر، یہِ تھاوون کھۄرٕ سۭتی یِکُن یا اتھٕ سۭتۍ تُلہون۔ أزکِس اصطلاحس اندر گوٚو تیلہٕ دٮ۪ل چھُ۔ موٗل چھُ کُلیُک، یہِ ڈالہون، ژٹہون، کٲنٛسہِ ما واتہِ تکلیٖف۔ کٔنۍ چھِ تِژھ، ییٚمہِ سۭتۍ کٲنٛسہِ تکلیٖف لگان۔ یہِ چھَنہٕ لۄکٕٹ کٲم کینٛہہ۔ یہِ چھُ ایمان کٮ۪ن شاخن اندر بیان کوٚرمُت حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ وۄنۍ یِم گۄڈٕنِکۍ تہٕ پٔتمہِ شاخہٕ منٛز آسن، اتھ منٛز چھِ یِوان نماز، روزٕ، صدقات، خیرات، حج، زکوٰۃ۔ مگر یِم سٲری چیٖز چھِس کرٕنۍ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ یِم ہیٚچھنٲے رسول کریٖم صلی اللہ علیہ وسلم۔ پنٕنۍ منطق چلیس نہٕ کینٛہہ۔ کُنہِ جایہِ چھُ قرآنِ مجیدس اندر اللہ تعالیٰ ونان، "قل یا ایھا الکافرون"، کٲفرن دعوت دِوان۔ کُنہِ جایہِ ونان، "قل یا ایھا الناس"، تمام لوٗکن۔ الناسس اندر تِم سٲری شٲمِل، یِہُنٛد باڈی سٹرکچر چھُ بحیثیت انسان۔ پتہٕ تِم ہیٚنٛدۍ چھا، یہوٗد چھا، نصارا چھا، کٲفر چھا، جین مت وٲلۍ چھا، کمیونسٹ چھا، مگر الناسس اندر چھِ شٲمِل۔ اور رب چھُ رب کِنہٕ رب المسلمین یوت؟ نہ، رب العالمین۔ اور پیغمبر تہِ سوٗزُن اسہِ رحمتاً للعالمین کِنہٕ رحمتاً للمسلمین یوت؟ اوے گژھِ یاد تھاوُن، کُنہِ جایہِ چھُ قرآنِ مجیٖد ونان، یا ایھا الناس۔ مثلاً، قل یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، اے کائنات کیو لوٗکو، بہٕ سوٗزُس اللہ تعالیٰ ہن تۄہہِ سارنٕے کُن پیغمبر۔ اتھ منٛز آیہِ ہیٚنٛدۍ تہِ، تِمن کُن تہِ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، سِکھ مت وٲلۍ تہِ، جین مت وٲلۍ تہِ، کمیونسٹ تہِ۔ وۄنۍ دٔپِو کِتھ پٲٹھۍ؟ مضموٗن ییٚلہِ ہٮ۪وان پرُن چھُ زیٹھان واریاہ تہٕ وقت چھُنہٕ تیوٗت۔ اُمتس چھِ زٕ قٕسم آسان۔ اُمتس چھِ زٕ قٕسم پرٛٮ۪تھ نبی سٕنٛدِ وقتہٕ۔ اکھ گوٚو اُمتِ دعوت، یہِ گٔے تِم لوٗکھ یتھ زمانس اندر نبی مبعوث سپُد۔ امہِ ساتہٕ یِم لوٗکھ انسان آسن، تِمن سارنٕے انسانن کُن چھُ یہِ نبی۔ یہِ گوٚو اُمتِ دعوت، چاہے کانٛہہ تہِ نبی۔ بیٛاکھ گوٚو اُمتِ اجابت۔ اُمتِ اجابت گٔے تِمے یوت یِمو مون محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو لہب، عتبہ، شعبہ، ولید، یِم تہِ ٲسۍ اُمتس اندر شٲمِل، مگر یِمو مون نہٕ۔ یِم چھِ اُمتِ دعوتس اندر۔ ہے، پیغمبر آو تۄہہِ کُن، تۄہہِ مونوٕ نہٕ۔ ہاں، ابو بکر، عمر، عثمان، حیدر، صحابہٕ، یِم گٔے اُمتی اجابتس اندر شٲمِل۔ کیازِ یِمو اوٚن ایمان تِتھ پٲٹھۍ، یِتھ پٲٹھۍ فرمووُکھ رسول کریٖمن صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن ونان اللہ تعالیٰ، قل یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ تُہۍ فرمٲیِو حض لوٗکن، اے کائنات کیو لوٗکو، بہٕ چھُس تۄہہِ سارنٕے کُن پیغمبر۔ تُہۍ یِم چھِو تہٕ تِم۔ ہاں، یِم مانن، تِم گژھن کامیاب، تِم لبن جنت انشاءاللہ۔ یِمو انکار کوٚر، تِہنٛز جاے چھِ سقر، فی النار۔ نتہٕ اوس ابو لہب، ابو جہل ہمسایہِ ٲسۍ، مگر سمجھ آکھ نہٕ محمد رسول اللہ۔ اتھ بجایہِ اوس حضرت بلال حبشُک روزن وول۔ حضرت صہیب اوس رومُک روزن وول۔ حسن بصری چھُ تابعیٖنن اندر، یہِ اوس بصرُک روزن وول۔ اوے ووٚن اقبالن، دوٚپُن، حسن ز بصرہ، بلال از حبشہ، صہیب از روم۔ حسن ز بصرہ، بلال از حبشہ، صہیب از روم۔ ز خاکِ مکہ ابو جہل چہ بُوَ لجوے۔ أسۍ ییٚلہِ ناو ہٮ۪وان، حضرت بلال سُنٛد جلد چھُ پران رضی اللہ تعالیٰ عنہ۔ چھِنہٕ حض پران؟ أسۍ ییٚلہِ ناو ہٮ۪وان حضرت صہیب سُنٛد رضی اللہ تعالیٰ عنہ، أسۍ ییٚلہِ ناو ہٮ۪وان حسن بصری سُنٛد رحمت اللہ علیہ، چھُ تابعیٖنن اندر۔ ابو لہبے ہمسایہِ اوس، ابو جہلے یِمن سۭتۍ وۄتھان بیٚہان اوس، أمِس کیٛازِ پران کران؟ یا ایھا الذین آمنوا، ناد چھُ تِمن، کرٛٮ۪کھ چھُ تِمن، آلو چھُ تِمن، یِمو رۄب مون، بیٚیہِ مونُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اطیعوا اللہ و اطیعوا الرسول۔ اطاعت، فرمان بردٲری رب العالمین سٕنٛز، بحیثیت معبود بیٚیہِ نہٕ کانٛہہ۔ اور یہِ زندگی کِتھ پٲٹھۍ گُزارٕ، نماز کِتھ پٲٹھۍ پرٕ، روزٕ کِتھ پٲٹھۍ تھاوٕ، حج کِتھ پٲٹھۍ کرٕ، نکاح کِتھ پٲٹھۍ کرٕ، تعزیت کِتھ پٲٹھۍ کرٕ، خاندر کِتھ پٲٹھۍ کرٕ، تجارت کِتھ پٲٹھۍ کرٕ، یہِ سورُے چھُ، سُہ چھُنہٕ از دربارِ محمد رسول اللہ۔ تیٚلی اوٚنُن ایمان، تیٚلی کٔرٕن اطاعت۔ نتہٕ دپہِ، اہن حض، ایمان چھُ مےٚ اوٚنمُت، مگر نہ حض سٲری چھِ یی کران، مٲنٛزِ رٲژ دۄہ ڈسکو ڈانس، بہٕ تہِ کرٕ تی۔ نہ حض سٲری چھِ یی کران، ییٚتہِ چھِ وۄنۍ حجس تہِ أڑۍ نیران، تِمن تہِ چھِ مالہٕ تراوان نٲلۍ، چھُ انقلاب۔ بنگول تراوان حجس نیرنہٕ وِزِ۔ استغفر اللہ، استغفر اللہ۔ ہے، مہراز کوٚر گرِ، نہ، گۄڈٕ نِم سا فلٲنۍ جایہِ زیارتس پٮ۪ٹھ۔ کیازِ نِیَس؟ کیازِ نِیَس؟ یہِ چھُ گۄناہ، یہِ چھُ بدعت۔ بہٕ تارٕ تۄہہِ یِتھ پٲٹھۍ کتھ اکھ فکرِ۔ بہٕ نیوس اکہِ دۄہ أکِس مہرازس سۭتۍ۔ دوٚپُکھ، تِمو حض دوٚپمُت کورِ مالیو، نکاح پرنہِ أنۍ زِہون فلٲنۍ، سُہ چھُ ہمساے۔ ہمساے گامُک اوس۔ ناو وننہٕ کانٛہہ ما زانٮ۪س، وُنہِ چھُ موٗجوٗد سُہ۔ بہرحال، گامہٕ منٛز ییٚلہِ درٛاے أسۍ وۄنۍ اَندِ گامہٕ منٛز، یِم ٹھہرے۔ مےٚ دوٚپُس، کیٛاہ سا یہِ؟ دوٚپُکھ، أمِس چھِنہٕ حض مہرازس موج مومٕژ۔ تہٕ یہِ گژھِ قبرِ پٮ۪ٹھ گۄڈٕ۔ مےٚ کٔر أمِس تھپھ، مےٚ دوٚپُس، وَن سا، کٔژ ؤری گٔیی ماجہِ مومژِ؟ دوٚپُن، تٔمِس حض گٔے 5-6 ؤری۔ مےٚ دوٚپُس، وَن، 6 ؤرین منٛز کٔژِ لٹہِ چھُکھ ژٕ گوٚمُت؟ دوٚپُن، زٕہٕے نہٕ حض۔ مےٚ دوٚپُس، وٕنکٮ۪ن گژھِ کتھا پَے۔ 6 ؤرین منٛز چھُکھ نہٕ ژٕ اَکہِ لٹہِ تہِ گوٚمُت، حالانکہ قبرستانٕچ زیارت کرٕنۍ چھِ سنت رسول اللہ صلی اللہ علیہ وسلم۔ گژھان ٲسۍزیو قبرستان، فزوروا القبور فإنها تذکرة للموت۔ اتٮ۪ن پیٚیہِ موت یاد، اتٮ۪ن پیٚیہِ موت یاد۔ مۄنٛجہِ گوٗلۍ اننہِ نہٕ، حلوٕ اننہِ نہٕ، ژھوٚرُے نیر تہٕ صُبحن گژھ نور شاہ بغدادی سٕنٛزِ قبرِ پٮ۪ٹھ رحمت اللہ علیہ۔ پتہٕ کر تہٕ تدبر تہٕ تفکر، یہِ چھُ بغداد پٮ۪ٹھ یور آمُت، میٲنِس یتھ کۄنٛڈ علاقس اندر کیازِ آمُت؟ یہِ چھُ یتھ وننہِ آمُت، لا الہ الا اللہ محمد رسول اللہ۔ چھُنہٕ حض تی کرنہِ آمُت؟ کِنہٕ ووٹ چھِنو زانٛہہ مٔنٛگمٕتۍ، کٲنٛسہِ چھِنہٕ مٔنٛگمٕتۍ؟ یی اوس تدبر کرُن۔ عام قبرستانس اندر تہِ اوس یی مسلمان مردن اجازت، فزوروا القبور، گٔژھِو قبرستان، فإنها تذکرة للموت، اتہِ چھُ موت پٮ۪وان یاد۔ خبر کۭتیاہ جوان آسن یِمن ؤرین اندر یتھ گامس اندر گُزریمٕتۍ، خبر کۭتیاہ اتھ حض ہارٹ اٹیک حض گوٚو، خبر کۭتیاہ آسن خواتیٖنن اندر، دیندار خواتیٖن، دیندار نوجوان، بزرگ گُزریمٕتۍ۔ اوٚتن ییٚلہِ گژھِ انسان، اتٮ۪ن پیٚیس یاد۔ یہِ کرِ کینٛہہ تیٲری پننہِ قبرِ ہٕنٛز۔ اوٚت اوس نہٕ گژھُن مۄنٛجہِ گوٗلۍ اننہِ، حلوٕ اننہِ، ہا؟ مۄنٛجہِ گوٗلۍ یا حلوٕ اننہِ اوس نہٕ گژھُن، یا گٮ۪وَن وان اوس نہٕ تتہِ لاگُن، بانگڑا اوس نہٕ کرُن۔ ہے، فلٲنۍ دۄہ دِمو أسۍ رشتہٕ دارن وۄنۍ دعوت، کیٛاہ سا چھِ، اَسہِ چھُ بوٚڑ دۄہ۔ بہٕ اوسُس عرض کران۔ امہِ پتہٕ أمِس دوٚپ مےٚ، مےٚ اوس گژھ۔ وۄنۍ ییٚلہِ ژٕ گژھکھ، 6 ؤرین منٛز چھُکھ نہٕ زانٛہہ گوٚمُت، وۄنۍ گژھ۔ دوٚپُن، مےٚ نہ حظ پتہٕے بہٕ کیٛاہ پرٕ۔ مےٚ چھَنہٕ پتہٕے مغفرت کِتھ پٲٹھۍ منٛگہٕ بہٕ پننِس مٲلِس ماجہِ۔ یِمے چھِ لاگان پتہٕ بحث حمامن اندر، یِمے چھِ دِوان پتہٕ فتوا، یِم گٔے نجدی، یِم گٔے وہابی، یِم گٔے ڈٔلمٕتۍ، یِم گٔے بد اعتقاد، یِم گٔے ہُم۔ کانٛہہ اعتراض چھُنہٕ، مگر یُس نہٕ ؤریس زٕہٕے گوٚو، یہِ چھُ گژھان شبِ برٲژ دۄہ۔ کیٛازِ چھُ گژھان؟ أمِس چھُ مولوی صٲبن دوٚپمُت، آز چھے ژٹہٕ واٹھ شامنس، یا ژٹہِ نی 6 رٮ۪تھ، نتہٕ واٹہِ نی 6 رٮ۪تھ۔ یہِ چھُ امی ہٲبتہٕ گژھان، ہُنٛدِ خٲطرٕ نہٕ کینٛہہ۔ یہِ گوٚژھ گژھُن ہُمن دعایہِ مغفرت خٲطرٕ، مغفرتُک دعا کرنہٕ خٲطرٕ رۄبس، رۄبا، یِم یتھ قبرستانس اندر چھِ، یِمن کر مغفرت، یِمن دِ جنت، امی غرضہٕ گوٚژھ نہ گژھُن۔ یہِ چھُنہٕ تمہِ غرضہٕ گژھان۔ تیٚلہِ گژھِ ہے ؤری کِس ؤریَس۔ گٔژھِو دۄہے گٔژھِو، ہفتس منٛز گٔژھِو، رٮ۪تس منٛز گٔژھِو توتہِ اکہِ لٹہِ۔ مگر یُس نہٕ ؤریَس تہِ گژھان، شبِ برٲژ دۄہ چھُ ضروٗری گژھان، کیٛازِ أمِس چھُ ہٲبتھ تھوٚمُت یِمو، شامنس ژٹہِ نی 6 رٮ۪تھ۔ اگر سیوٚد اوس تیٚلہِ واٹہِ نی 6 رٮ۪تھ، یتھ نہٕ کانٛہہ دٔلیٖل چھُ کُنہِ جایہِ۔ نتہٕ ییٚلہِ گژھِ، تیٚلہِ چھُ گژھان عیٖذ دۄہ، یُس خوشی ہُنٛد دۄہ۔ ہتہٕ آز ہے خوشی ہُنٛد دۄہ، أزۍ پیوٚو یَتھ یہِ یاد۔ قبرستان گژھنس چھُنہٕ کانٛہہ اعتراض، گٔژھِو عٲش کٔرِتھ۔ مگر فزوروا القبور فإنها تذکرة للموت، اتٮ۪ن پٲیِو پنُن آخرت یاد، پنٕنۍ قبر یاد۔ بہٕ اوسُس عرض کران، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول۔ با ایمانو، فرمان بردٲری رب العالمین سٕنٛز، بیٚیہِ حضرت رسول کریم سٕنٛز صلی اللہ علیہ وآلہ وسلم۔ ولا تبطلوا اعمالکم۔ چھُ زیوٗٹھ مضموٗن۔ مےٚ چھِ ژور جماعت پٔرمٕتۍ شیر باغس منٛز اَکہِ دۄہ أتھۍ آیس۔ ولا تبطلوا اعمالکم۔ یِنہٕ پننہِ ضایع عملہٕ کٔرِو ضایع۔ اگر یِمن دۄن نٮ۪بر درٛایوٕ، اگر یِمن دۄن نٮ۪بر درٛایوٕ، عملہٕ گژھنو ضایع تہٕ برباد۔ عملہِ چھِ زٕ اصوٗل آسان، یہِ تھٲیزیو یاد۔ اطیعوا اللہ و اطیعوا الرسول۔ اکھ گژھِ عمل آسٕنۍ برائے رضائے حضرت اللہ۔ یہِ گژھِ نہٕ آسٕنۍ ریاکٲری۔ ہے، وٕنکٮ۪ن کیٛاہ نٮ۪ماز چھُکھ ژٕ پران؟ 10 بجہِ پران کانٛہہ دۄہلہِ نٮ۪ماز، چاش، اشراق، باقٕے نٮ۪ماز؟ ہاں؟ کٲنٛسہِ نہٕ آسان پتہٕے۔ اگر أمِس ریا اوس، لُکھ دَپن، یہِ چھُ نٮ۪مازِ چاش تہِ پران، تیٚلہِ چھَس نہٕ یہِ عمل کینٛہہ۔ اگر أمِس سُنت زٲنِتھ اوس یہِ بنوومُت، گۄڈٕ اوسُن فجر وقتس پٮ۪ٹھ پوٚرمُت، پتہٕ پرِ اشراق، پتہٕ پرِ چاش، یہِ چھُ تیٚلہِ عمل۔ اور طریٖقہٕ گژھٮ۪س آسُن رسوٗلِ کریٖم سُنٛد۔ بعضے دَپان، ہتہٕ حظ، تُہۍ کیٛازِ چھِو دَپان، یوٚتَن کَڑے اَسہِ کٔدلَس پٮ۪ٹھ نِیے بَتہٕ ترٛٲمہ، پرٛانہٕ کُجا تہِ ترٛٲوُس، لیٚدرِ چونٛچا تہِ ترٛووُس، نہ حظ، گۄناہ چھا کانٛہہ کھیٚیہِ ہے، بۄچھُت وۄچھُت کھیٚیہِ ہے اَتٮ۪ن کانٛہہ؟ اگر یہِ کوٚرمُت آسہِ اَمہِ طریٖقہٕ، تیٚلہِ چھُ یہِ عمل۔ اگر نہٕ یہِ کوٚرمُت آسہِ رسوٗلِ کریٖمَن، تیٚلہِ چھَنہٕ یہِ عمل کینٛہہ۔ کیٛازِ عملہِ چھِ زٕ اصوٗل، اطیعوا اللہ و اطیعوا الرسول۔ امہِ خٲطرٕ ونہٕ بہٕ تۄہہِ دٔلیٖل باضٲبطہٕ حدیث۔ یاد تھٲیزیو، ریکارڈ تہِ آسہِ گژھان۔ بدعت کیا ہے چھِ أکۍ حنفی عٲلمن لیٚچھمٕژ کِتاب۔ تس اوس ناو عامر عثمانی۔ یہِ اوس دیوبندُک روزن وول۔ پننہِ وقتہٕ اوس یہِ میگزیٖن اکھ کڑان۔ 69 منٛز اوسُس بہٕ تِم میگزیٖن پران۔ تتھ اوس ناو تجلی۔ کٔشیٖرِ منٛز ٲسۍ تِمن دۄہن تِم میگزیٖن بڑٕ عام۔ تٔمۍ سٕے اوس زنگل پورِکۍ أکۍ ماسٹر جی سوال لیوٚکھمُت۔ تٲریٖخ ؤنِو نہٕ کانٛہہ، یوٚتام بہٕ چھُس توٚتام وَنہو بہٕ۔ زنگل پورِکۍ أکۍ ماسٹر جی، تَس اوس ناو عبدالغنی۔ دوٚپنَس، ییٚتہِ حظ ووٚن، سُہ کٔمۍ ووٚن مےٚ تہِ چھُ پَتہ، مگر ناو وَنہٕ نہٕ وٕنکٮ۪ن کینٛہہ۔ أکۍ مولوی صٲبَن حظ ووٚن، یُس مٔشیٖد منٛز بَڑِ کَرِ آمیٖن، سُہ گژھِ لدُن کھرس تہٕ کرُن گژھِ أٹۍ أٹۍ۔ 1969 مئی یُک تجلی۔ تٔمۍ لیوٚکھ جواب، یہِ اوس حنفی، ناو اوسُس عامر عثمانی۔ أمۍ لیوٚکھ جواب، ییٚمۍ ہسا مولوی صٲبن یہِ ووٚن، سُہ گژھِ لٔٹۍ وٲے لدُن کھرس، بُتھ پتھ کُن کٔرِتھ۔ یہِ چھُ سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ یُس نہٕ بڑِ کرن، سُہ تہِ بوے سون، سُہ تہِ مُسلمان، تٔمۍ سٕنٛز نٮ۪ماز تہِ میانہِ تالہِ پٮ۪ٹھ۔ مگر یُس کرن سنت زٲنِتھ، تٔمِس دِیِو کر، تٔمِس تہِ مہٕ کٔرِو منع کینٛہہ۔ یہِ چھُ سنت رسول اللہ صلی اللہ علیہ وسلم۔ أمی چھِ لیٚچھمٕژ کِتاب، تَتھ کِتابہِ چھُ ناو بدعت کیا ہے۔ اگر کانٛہہ اعتراض کرِ، دَپہِ، اَسہِ ہاو، بہٕ ہاوَس گرِ۔ أتھۍ اندر تٔمۍ لیوٚکھمُت بیہقی کہِ حوالہٕ اکھ روایت۔ بیہقی چھِ حدیثن ہٕنٛز کِتاب۔ امیر المومنین حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سُنٛد اوس خلافت، خلیفہ چارو۔ عید آیہِ، عیٖد دۄہ درٛاے لُکھ نٮ۪ماز پرنہِ عیٖد گاہن کُن۔ سپیکر ٲسۍ نہٕ، میٖقات ٲسۍ نہٕ، گرِ آسہٕ نہٕ، یِم چیٖز ما ٲسی؟ دِژایکھ نٮ۪بر کُن نظر، مٔنٛزۍ ونہو یہِ تہِ، یتھ علاقس اندر تہِ کُنہِ کُنہِ جایہِ 11 بجہِ پران عیٖد نٮ۪ماز، 11:30 پران عیٖد نٮ۪ماز۔ اگر کانٛہہ آسہِ ماہِ رمضانس اندر گوٚمُت عمرہ کرنہِ یا گژھنُک ارادٕ آسٮ۪س، انشاءاللہ سُہ کرِ تحقیق، چاہے حرمس اندر آسہِ، مکہ شریفس اندر، کعبس اندر یا مسجد نبویس اندر آسہِ، تتہِ ییٚلہِ عیٖد دۄہ صبح نٮ۪ماز چھِ پران، پتہٕ چھِنہٕ اکثر لوٗکھ ڈیرس پٮ۪ٹھ یا ہوٹلس پٮ۪ٹھ چاے چیٚنہِ گژھان کینٛہہ، بلکہِ آفتاب کھوٚت، بس اوٚڑ گٲنٛٹہٕ گوٚو، عیٖد نٮ۪ماز گژھان شروع۔ ییٚتہِ چھِ دَپان، وۄنۍ گژھِ مولوی صٲب یُن، وۄنۍ گژھِ اسمبلی ممبر یُن، وۄنۍ چھُ مقدم صٲبٕے پتہٕ، چندٕ گژھِ جمع گژھُن، نتہٕ گژھِ مٔشیٖد نۄقصان۔ أڑۍ 11 بجہِ، أڑۍ 11:30، یہِ چھُنہٕ مسنوٗن وقت۔ مسنوٗن وقت چھُ یی، أکِس عیٖز اکھ نیزٕ آفتاب کھٔسِتھ گوٚو زیادٕ کھۄتہٕ زیادٕ اوٚڑ گٲنٛٹہٕ 40 منٹ تام۔ بجہِ عیٖز۔ لۄکچہِ عیٖز گوٚو زٕ نیزٕ، سُہ سمہِ اکھ گٲنٛٹہٕ زیادٕ کھۄتہٕ زیادٕ۔ یعنی آفتاب اگر 6 بجہِ کھسہِ، 7 بجہِ گژھِ لگٕنۍ عیٖد نٮ۪ماز۔ چلو، 7:30 تہِ بہرحال، 7:30 تہِ گٔیاو تہِ، مگر پران 11 بجہِ۔ یہِ گوٚو خلاف تتھ، یہِ ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گژھِ پننٮ۪ن تمام علاقن اندر واتُن۔ أمۍ چھُ لیوٚکھمُت، علی المرتضیٰ سُنٛد اوس خلافت۔ یہِ درٛاو عیٖد گاہس اندر نٮ۪ماز پرنہِ۔ أمۍ وُچھ عیٖد گاہس اندر شخص اکھ نٮ۪ماز پران، کُنُے زوٚن پران نٮ۪ماز پتہٕ کنہِ عیٖد گاہس۔ یہِ ترِوٕ تۄہہِ یہِ کتھ فکرِ، ولا تبطلوا اعمالکم، یِنہٕ پننہِ عملہِ ضایع کٔرِو، یہِ چھُس بہٕ أتھۍ کران شرح۔ أمۍ وُچھ شخص اکھ نٮ۪ماز پران، رکعت جوڑا پران آو۔ حضرت علی یَن کوٚرُس آلو تل سا وَلہٕ یور۔ ژٕ کیٛاہ اوسُکھ کران عیٖد گاہس منٛز؟ بیٚیہِ تھٲیزیو شرح تتھ لفظ سۭتۍ عیٖد گاہ، عیٖز دۄہ۔ یِنہٕ تُہۍ دٔپِو عام دۄہ گژھو عیٖد گاہس منٛز، تتہِ نٮ۪ماز پرٕنۍ چھِ گۄڈٕ، نہ پٔرِو عٲشا کٔرِتھ۔ یہِ چھُ عیٖز ہُنٛد دۄہ۔ حضرت علی یَن کوٚر أمِس آلو۔ ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُن، بہٕ حض اوسُس نٮ۪ماز پران، مےٚ دوٚپ یوٚتام لُکھ سَمن، یوٚتام امام صٲب یی، خطبہٕ بوزو، یہِ نٮ۪ماز پرو، توٚتام پرٮ۪م نفل رکعت جوڑا۔ نفل پرنس چھا گۄناہ کِنہٕ ثواب؟ ثواب چھُنہ؟ حضرت علی یَن دوٚپُس، یِمے زٕ رکٲژ واتناونی ژےٚ جہنمس۔ یِموٕے دۄیو رکٲژو سۭتۍ گژھکھ۔ أمۍ دوٚپُس، ہتہٕ حض الحمد شریف پوٚرُم، ضمِ سوٗرٕ پوٚرُم، التحیات پوٚرُم، درود پوٚرُم، سبحان ربی الاعلیٰ، سبحان ربی العظیم، یہِ نٮ۪مازِ منٛز پران، تی حض کوٚرُم سورُے۔ مگر ژٕ چھِ یِم دپان جہنم۔ دوٚپنس، عیٖز دۄہ، عیٖد نٮ۪مازِ برونٛٹھ، عیٖد گاہس اندر پرِ نہٕ یِم زٕ رکٲژ رسوٗلِ کریم۔ یہِ گوٚو، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ اگر تِژھ عمل کٔروٕ یۄس نہٕ ثٲبت آسہِ قرآن سۭتۍ یا حدیث صحیح سۭتۍ، تُہنٛز عملہٕ گژھن ضایع تہٕ برباد۔ مےٚ نیر نہٕ پتہٕ ونوٕ تۄہہِ صُبحن کانٛہہ، ہے، أمِس دٔپۍزیو، تمہِ ساتہٕ اوسا سپیکر تہِ، تمہِ ساتہٕ اوسا ویڈیو تہِ، تمہِ ساتہٕ ٲسیا مٔشیٖدِ ٹیٖن دِوان تہِ، تمہِ ساتہٕ ٲسیا پٕلے وُڈ لاگان تہِ، تیٚلہِ گوٚو یہِ تہِ بدعت۔ یہِ چھُ دُنیا۔ یِم چیٖز چھِ، دُنیا چھُ اَڑٕ۔ دُنیا چھُنہٕ مُکمل، دیٖن چھُ مُکمل۔ الیوم اکملت لکم دینکم واتممت علیکم نعمتی۔ عرفات کِس میدانس اندر کوٚر اعلان رسول کریمن صلی اللہ علیہ وسلمن، لوٗکو، أزکہِ دۄہ کوٚر دیٖن مُکمل رب العالمین۔ دیٖن چھُ مُکمل، دُنیا چھُ اَڑٕ۔ مےٚ ٲس اَکہِ دۄہ أکۍ مولوی صٲبن چِٹھۍ لیٚچھمٕژ، ژٕ ہسا چھُکھ جہازس گژھان دِلہِ منٛز، تَنہٕ حض گٔے 10-15 ؤری، یہِ تہِ چھُ بدعت۔ دُنیا چھُ اَڑٕ۔ اور یہِ تہِ فرموو رسول اللہ صلی اللہ علیہ وسلم أکِس رِوایتس اندر، میٲنِس اُمتس اندر یی سُہ تہِ زمانہٕ، ییٚلہِ انسان آسہِ ہواہس منٛز پکان، یہِ گوٚو جہاز۔ ییٚلہِ انسان آسہِ سوارِ ہٕنٛدِس شِکمس منٛز، سۄ گٔے گٲڑۍ، سۄ گٔے ٹیکسی۔ اتھ چھُنہٕ دیٖنس سۭتۍ تعلق کینٛہہ، یہِ چھُ دُنیا۔ اور دُنیا چھُ اَڑٕ، مگر دیٖن چھُ مُکمل۔ کانٛہہ عمل باوٕنۍ گٔے نہٕ مٔشِتھ رسول کریمس صلی اللہ علیہ وسلمس۔ لہذا اگر أسۍ دپو تِمن گوٚو مٔشِتھ، از کرٕ بہٕ ییٚمہِ طریٖقہٕ عمل۔ خٲراتس چھُ بجر۔ وتہِ پٮ۪ٹھ یُس خٲرات تُہۍ چھٔکِتھ چھِو ژھٕنان، لتہٕ منٛز گژھان، نتہٕ عاشوٗر کہِ دۄہ وگرٕ کران، شُرۍ ژھٕنان لڑٲے، لایَن لُکہٕ زن لبن، زن آسان بِہاریو پلستر کوٚرمُت۔ دپان، ہسا خٲراتس چھُنہ بجر؟ خٲراتس حض چھُ بجر، مگر تتھ خٲراتس یُس تمہِ طریٖقہٕ کرنہٕ ییہِ، یِتھ پٲٹھۍ کوٚر رسول کریٖمن صلی اللہ علیہ وآلہ وسلم۔ یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ با ایمانو، بحیثیت معبود، بندگی رب العالمینس، بحیثیت مذہب دار، فرمان برداری حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم۔ اکھ کتھ تارو تۄہہِ فکرِ، یِم لوٗکھ پانس شافعی ونان، ییٚتہِ چھُنہٕ کانٛہہ کٔشیٖرِ منٛز، یہِ تھٲیزیو وارٕ یاد۔ دِلہِ منٛز تہِ چھُنہٕ کانٛہہ، کریلاہس اندر چھِ، بمبیہِ اندر چھِ، بیٚیہِ کُنہِ جایہِ چھِ، مدھیہ پردیشس اندر، انڈونیشیاہس اندر۔ ییٚتہِ چھُنہٕ کٕہٕنۍ شافعی۔ یہِ چھُ لُکن غلط فہمی یِوان اَسہِ مُتعلق کرنہٕ۔ تِم چھِ مانان حضرت امام شافعی رحمۃ اللہ علیہ۔ بیٛاکھ جماعت چھِ مانان حضرت امام ابو حنیفہ رحمۃ اللہ علیہ۔ ییٚتہِ اکثریت۔ مدینس اندر چھِ اکثر مانان حضرت احمد ابن حنبل رحمۃ اللہ علیہ مکس مدینس اندر۔ شام علاقس اندر، بیٚین علاقن اندر، یمنس اندر، تِم چھِ مانان امام مالک رحمۃ اللہ علیہ۔ مختلف۔ کُنہِ مُلکس اندر چھِ سارنٕے مانان۔ کانٛہہ ہُمِس مانان، کانٛہہ ییٚمِس مانان۔ یُس وۄنۍ امام شافعیس مانان رحمۃ اللہ علیہ، اگر سُہ ونان چھُ بہٕ مانان نہٕ ابو حنیفہ، سُہ گوٚوا کٲفر؟ کٲفر ونہِ سا کانٛہہ؟ کِہیٖنۍ ونوس۔ یُس مانان چھُ حضرت ابو حنیفہ رحمۃ اللہ علیہ، سُہ چھُنہٕ امام شافعیس ونان، تٔمِس ونو کٲفر۔ یُس مانان چھُ احمد بن حنبلس، سُہ چھُنہٕ یِمن دۄنوٕنی مانان، تٔمِس ونو کٲفر۔ یُس مانان چھُ امام مالکس، سُہ چھُنہٕ یِمن ترٛٮ۪نوٕنی مانان، تٔمِس ونو کٲفر۔ کٕہٕنۍ ونٮ۪س نہٕ کٲفر۔ مگر اگر کانٛہہ دپہِ، بہٕ مانن نہٕ محمد رسول اللہ، تٔمِس کیٛاہ ؤنِو تُہۍ؟ کٲفر، ژٔٹِتھ کٲفر۔ اوے چھِ أسۍ ونان، سُے رہنما، سُے پیشوا، سُے سون مذہب دار۔ سُے رہنما، سُے پیشوا، سُے سون مذہب دار۔ از کبریا سُے رحمتُک باران مدینس۔ از کبریا سُے رحمتُک باران مدینس۔ تتھ شہرِ پاکس ووت شرقِ آفتابُک نوٗر۔ تتھ شہرِ پاکس ووت شرقِ آفتابُک نوٗر۔ لوٚگ جلوٕ ترٛاوٕنہِ سون مذہب دار مدینس۔ لوٚگ جلوٕ ترٛاوٕنہِ سون مذہب دار مدینس۔ تتھ منٛز چھُ بیشک حضرتن ہُنٛد قبرِ مبارک۔ تتھ منٛز چھُ بیشک حضرتن ہُنٛد قبرِ مبارک۔ تا روزِ محشر، تا روزِ محشر، رحمت کیا سار مدینس۔ تا روزِ محشر، رحمت کے آثار مدینس۔ کر ہوش انور، توش فراموش مو کر زا۔ کر ہوش انور، توش فراموش مو کر زا۔ در خواب گژھا یا پکن بیدار مدینس۔ در خواب گژھا یا پکن بیدار مدینس۔ بہٕ اوسُس عرض کران، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، اگر کٲنٛسہِ وٕچھُن آسہِ، یہِ چھُ مسند احمدس تہِ روایت، یا اگر کٲنٛسہِ پرٛون صلوٰۃ رسول آسہِ موٗجوٗد، تتھ منٛز تہِ چھِ یہِ روایت لیکھِتھ۔ أمۍ سٕے تھی پیٚیہِ أکِس شخصس پۄنٛد۔ پۄنٛد ییٚلہِ پیٚیہِ، اَسہِ کیٛاہ چھُ کرُن؟ الحمدللہ۔ مگر ییٚلہِ کٔشیٖرِ منٛز وَنان، دَپان، "نہ حظ، یہِ گوٚو پۄنٛدٕ حدیٖث۔" ییٚتہِ ٲس اَکھ جماعت سۄ تہِ، وۄنۍ ہیٚتِن تِمن ہوش یِنۍ۔ تِمن ٲسۍ دَپان، "یَزار گنٛڈہاو ہیوٚر پَہن۔" دَپان ٲسۍ، "نہ حظ، یُتُے چھا دیٖن؟ اَمہِ بغٲر چھُنہ دیٖن؟" اَدٕ حظ، ریش ترٛاوہاو یَلَے۔ دَپان ٲسۍ، "نہ حظ، یُتُے چھا دیٖن؟ اَمہِ بغٲر چھُنہ دیٖن؟" ہے، نٮ۪ماز پَرہاو وقتَس پٮ۪ٹھ۔ دَپان، "نہ حظ، ژیٖرۍ پَہن زَن پوٚر، اَمہِ بغٲر چھُنہ دیٖن؟" پرٛٮ۪تھ مسلس ٲسۍ تِم دَپان، "اَمہِ بغٲر چھُنہ دیٖن؟" ییٚلہِ یِم چیٖز کَڑو دیٖنہٕ منٛز نٮ۪بر، پَتہٕ کیٛاہ چھُ تیٚلہِ دیٖن؟ یہِ سورُے چھُ دیٖن۔ وَتہِ پَکُن چھُ دیٖن، ترٛیش دام چیوٚن چھُ دیٖن، بِستَرَس اندر اَژُن چھُ دیٖن، لَر ترٛاوٕنۍ چھِ دیٖن، ہُشار گژھُن چھُ دیٖن۔ الحمد لله الذي أحيانا بعد ما أماتنا، وۄتھنہٕ وِزِ، وإليه البعث والنشور، یہِ چھُ دیٖن۔ شۄنٛگنہٕ وِزِ، اللهم إني باسمك أموت وأحيا۔ رۄبا، چون ناو ہٮ۪تھ چھُس شۄنٛگان اور چونُے ناو ہٮ۪تھ گژھٕ زِندٕ، انشاءاللہ۔ یہِ چھُ سورُے دیٖن۔ ترٛیشہِ گِلاس چیوٚن چھُ دیٖن۔ یہِ تہِ چھا دیٖن؟ یہِ تہِ چھُ دیٖن۔ دٔچھنہِ اَتھٕ رٔٹِو، بسم اللہ کٔرِتھ چیٚیِو۔ اکھ دام چیٚیِو، یَلہٕ ترٛٲیِو، دوٚیِم چیٚیِو، یَلہٕ ترٛٲیِو، ترٛیٚیِم چیٚیِو، یوٗتاہ خۄش چھُو تیوٗت۔ اَتھ اندر چھُ فلسفہٕ، اَتھ اندر چھُ میڈیکل ساینس۔ کیازِ کلام کرنہٕ سۭتۍ، کٲم کرنہٕ سۭتۍ چھُ آسان انسانس رگ خۄشک گٔمژٕ۔ اگر ڈکراے نِمو گۄڈٕنیتھٕے چٮ۪تھ، انسانس چھُ رگ پھٹنُک خطرٕ۔ ترٛیش دام چیوٚن تہِ چھُ دیٖن۔ يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول ولا تبطلوا أعمالكم۔ عبداللہ بن عمرس تھی پیٚیہِ أکِس شخصس پۄنٛد۔ اَسہِ چھُ پَرُن الحمدللہ۔ نتہٕ چھُ أکِس رٮ۪وایتس اندر آمُت، ادب المفردس اندر، الحمد لله على كل حال۔ اتھ چھُ حضرت علی کران روایت، الحمد لله على كل حال، یا الحمد لله رب العالمين، یا الحمد لله یوت۔ ترٛٮ۪نوَے چیٖز ٹھیٖک جٲے۔ عبداللہ بن عمرس تھی پوٚر، أکۍ شخصس پیٚیہِ پۄنٛد، أمۍ پوٚر الحمد لله وسلام على رسول الله۔ یعنی اکھ پوٚرُن الحمد لله، دوٚپُن بیٚیہِ ٲسِن سلام حضرت رسول کریم سلام۔ عبداللہ بن عمرن دوٚپُس، دندانہِ مبارکن تل ترٲوٕن۔ أمۍ دوٚپ، سۄ سلام پریاین۔ فرمٲیس، یہِ فرموو نہٕ رسول کریٖمس۔ بظٲہِر کریاو تٔمۍ رُت، مگر عبداللہ بن عمرن دوٚپُس، تیُتُے پر، یہِ پوٚر رسول کریٖمن۔ أتھۍ کِتابہِ اندر اَمی حوالہٕ یِہوٚے صاحب کران روایت، اللهم باسمك أموت وأرسلت نبيك الذي چھُ تتھ روایتس اندر۔ رۄبا، بہٕ چھُس چون ناو ہٮ۪تھ شۄنٛگان، ژےٚ کوٚرُتھ مبعوث حضرت محمد رسول اللہ، نبيك الذي۔ أکۍ شخصن پوٚر یی، مگر نبيك الذي بجایہِ پوٚرُن رسولك الذي۔ تۄہہِ چھا میٲنۍ کتھ یِوان سمجھ؟ مےٚ دوٚپ، یتھ سٹیجس پٮ۪ٹھ چھُ یہِ گۄڈٕنیُک، آز کرٕ بہٕ الف بے پٮ۪ٹھے شروع، اوے پوٚر مےٚ یہِ مضموٗن۔ أمۍ پوٚر نبيك الذي بجایہِ رسولك الذي، یا رسولك الذي بجایہِ نبيك الذي۔ سانہِ حساب گٔیاو نہٕ غلط کینٛہہ، مگر عبداللہ بن عمرن فرمووُس نہ، تِمے لفظ یِم فرمٲے رسول کریٖمن۔ کیازِ؟ ولا تبطلوا أعمالكم، یِنہٕ سا پننہِ عملہٕ ضایع تہٕ برباد کٔرِو۔ یعنی یِمن دۄن اصوٗلن بیٚیہِ امہِ پتہٕ تہِ۔ حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ ییٚلہِ یمن کُن سوٗزُکھ، فرمووُس، معاذ، تتہِ کیٛاہ کرکھ یمن وٲتِتھ؟ فرمووُس، حکم کٔرِو مگر۔ فرمووُس، أول ما تدعوهم إليه أن لا إله إلا الله۔ گۄڈٕ دِژ تِمن دعوت لا الہ سۭتۍ، پتہٕ ؤنۍ زٮ۪کھ رسالت، پتہٕ ؤنۍ زٮ۪کھ نماز، پتہٕ ؤنۍ زٮ۪کھ باقٕے احکام۔ فرمووُس، اگر ژےٚ مسلہٕ آوُے کانٛہہ، ژٕ کِتھ پٲٹھۍ دِکھ جواب؟ دوٚپُن، بہٕ حض وٕچھِ قرآنس اندر۔ اگر تتہِ درٛاوٕے نہٕ، دوٚپُن، بہٕ حض وٕچھِ سنتس اندر، حدیثس اندر۔ فرمووُس، اگر تتہِ درٛاوٕے نہٕ، دوٚپُن، تیٚلہِ حض کرٕ اجتہاد پننہِ عقلہِ سۭتۍ، مگر سُہ گژھِ یِمن دۄن چیٖزن تابع آسُن۔ یہِ تہِ تارٕ بہٕ تۄہہِ فِکرِ، کیازِ مےٚ چھُ پوٗرٕ تجرُبہٕ چھُم، یِم چھُنہٕ علمِ غیب۔ مےٚ پتہٕ وننو تۄہہِ یِم، ہے، تیٚلہِ یہِ چیٖز کتہِ گوٚو تیٚلہِ جٲیز؟ یعنی اجتہاد تہِ چھُ اسلامس اندر جٲیز تتھ مسلس متعلق ییٚمِچ نہٕ دلیٖل نیرِ قرآن منٛز یا حدیث منٛز۔ مثلاً ونہٕ بہٕ تۄہہِ مثال، ہے، شمبھوٗ ناتھس چھِ بکوٹ کڑٕنۍ، یہِ چھِ لاگٕنۍ عبدالرحمانس۔ نہ نیرِ قرآن منٛز، نہ نیرِ حدیث منٛز۔ نیرِ کُنہِ جایہِ؟ علماہو کوٚر اجتہاد، دوٚپُکھ چھُ جٲیز۔ ہے، غلام رسولس چھُ خوٗنہٕ پوینٹ کڑُن، یہِ چھُ برُن کرپال سنگھس۔ نہ نیرِ قرآن منٛز، نہ نیرِ حدیث منٛز۔ أسۍ چھِ ونان اجتہاد تتٮ۪ن، ییٚتٮ۪ن نہٕ ہُمو دۄیو چیٖزو منٛز دلیٖل نیرِ، یہِ اجتہادُک دروازٕ چھُ یَلہٕ۔ اور یِہوٚے چھُ امامانِ دیٖنن ہُنٛد کلام ماننس دلیٖل۔ ییٚتٮ۪ن نہٕ کانٛہہ کلام نیرِ قرآن منٛزٕ یا حدیث صحیح منٛزٕ، اتٮ۪ن کرو معلوم حضرت ابو حنیفہ صٲبن کیٛاہ فرمومُت، امام شافعی صٲبن کیٛاہ فرمومُت، احمد بن حنبل صٲبن کیٛاہ فرمومُت۔ اور تِمو تہِ یہِ اصوٗل تھٲیِتھ، اترکوا قولی بخبر رسول واضربوا کلامی علی الحائط۔ ژۄنوَے امامانِ دیٖنو ووٚنمُت، سٲنۍ کتھ لٲزیو دیوارس، اگر سۄ خلاف آسہِ گژھان رسول کریٖمس۔ اکھ مثال ونہٕ، کیازِ ونٛدٕ چھُ چلان، یہِ تہِ وۄتھِوٕ تۄہہِ مسلہٕ۔ حضرت ابو حنیفہ رحمۃ اللہ علیہ چھُنہٕ موزن پٮ۪ٹھ مسح کرنُک قٲیِل کینٛہہ۔ سُہ چھُنہٕ موزن پٮ۪ٹھ مسح کرنُک قٲیِل، مگر تٔمۍ سُنٛد شاگرد رشید حضرت امام ابو یوسف رحمۃ اللہ علیہ، سُہ دپان، نہ سا، میٲنِس امام صٲبس نِش چھنہٕ دلیٖل وٲژمٕژ، سُہ چھُ موزس پٮ۪ٹھ مسح کرنُک قٲیِل۔ اگر کٲنٛسہِ وٕچھُن آسہِ، سانہِ فقہ سنہ، مولانا عاصم صٲبن لیٚچھمٕژ، فقہ سنہ چھُ کتابہِ ناو، أتھۍ اندر وٕچھِ کتاب باب الوضو، تتھ منٛز وٕچھِ یہِ مسلہٕ۔ ابو حنیفہ صٲب چھُ زبردست شاگرد، ابو یوسف صٲب چھُ زبردست شاگرد حضرت امام ابو حنیفہ رحمۃ اللہ علیہ، مگر اتھ مسلس منٛز دوٚپُن، مےٚ ہسا لوٚب صحیح حدیث یِہوٚے، بہٕ کرٕ أتھۍ پٮ۪ٹھ عمل۔ یہِ گوٚو، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ اللہ تعالیٰ دِیِن رُت پرنُک توفیق، رُت بوزنُک توفیق، پٔرِتھ تہٕ بوٗزِتھ دِیِن مےٚ تہٕ تۄہہِ عمل کرنُک توفیق۔ رۄبا، تی کرناو ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ، بیٚیہِ کرناو تی یتھ پٮ۪ٹھ رٲضی گژھِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ الحمدللہ، ییٚتٮ۪ن گوٚو اکھ سٹیج قٲیِم، اکھ یہِ توحید سنتُک، یۄس ییٚتہِ مسجد گۄڈَے چھِ بٔنِتھ، یا زٕ آسن، ترٛےٚ آسن، اللہ تعالیٰ تھٲیِن تِمن مسجدن تہِ آباد، تِمن تہِ تھٲیِن آباد، تِم تہِ روٗزِن کامیاب، اور یہِ مسجد تہِ کٔرۍزِہون کامیاب نماز پرنہٕ سۭتۍ، دعوت دین سۭتۍ، درس قرآن سۭتۍ، درس حدیث سۭتۍ۔ برونٛٹھ کُن روزن ییٚتہِ بٔڑۍ بٔڑۍ اجتماعات گژھن، انشاءاللہ۔ مسٲیِل آسن آسان، جواب آسو دِوان، انشاءاللہ۔ اتحادٕچ تہٕ اتفاقٕچ بُنیاد بناوو۔ یتھ مسجد تھاوو اکھ شرط، اتحاد تہٕ اتفاقٕچ بُنیاد دۄن اصوٗلن پٮ۪ٹھ، اطیعوا اللہ و اطیعوا الرسول۔ یِمن دۄن اصوٗلن پٮ۪ٹھ، یا کلمہ طیبٕچ بُنیاد لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، أتھۍ پٮ۪ٹھ دِمو تمام انسٲنیتس، تمام مسلمانن دعوت۔ امی غرضہٕ بنے یہِ مسجد، وقت اوس کم، تہٕ یتھ مسجد چھُ وُنِس تام کم از کم خرچہٕ ہاوان عزیزم، یہِ حظ یہِ محمد رفیق صٲب، زٔمیٖن ہٮ۪تھ، أڑ ہنا چھِ یتھ وقف، أڑ زٔمیٖن ہن چھِ یتھ وقف ییٚتٮ۪ن۔ یہِ چھُ غلام محمد تانترے صٲب، بیٚیہِ چھُ مرحوٗم غلام محمد میٖر صٲب۔ یِمو چھُ أڑ ہنا یہِ زٔمیٖن وقف کٔرمٕژ۔ کینٛہہ رژھِ ہنا پیٚیہِ مٔلۍ تہِ پتہٕ ہیٚنۍ، تہٕ زٔمیٖن ہٮ۪تھ بیٚیہِ وُنِس تام یِم اخراجات درۄجر چھُ، قریب قریب چھِ یتھ لگ بگ 9 لچھ رۄپیہِ وُنِس تام خرٕچ گٔمٕتۍ۔ مگر اتھ پٮ۪ٹھ چھُ آمُت دفاع جمعیت کیو مختلف یوٗنِٹو چھُ ییٚمِس لچھ رۄپیہِ دیُتمُت، بیٚیہِ چھُ ییٚتہِ تہِ چندٕ دیُتمُت تقریباً 70,000 رۄپیہِ۔ یِم چھِ 2-2.5 لچھ رۄپیہِ اَمِکۍ جمع گٔمٕتۍ۔ تہٕ وٕنکٮ۪ن تہِ چھُ مےٚ نِش میون اکھ عزیز نذیر احمد، چھُ أڈگامہِ پٮ۪ٹھ روزان، یہِ چھُ 5,000 رۄپیہِ دِوان۔ تہٕ یہِ حظ یہِ بیٚیہِ چھُ اَمہِ بغٲر گُلزار صٲب، گُلزار احمد صٲب خطیب، یوٚتَن یہِ گژھان چھُ، ییٚتٮ۪ن آسان چھُ اَسہِ اجتماع، یہِ چھُ شروٗع کران پننہِ چندٕ پٮ۪ٹھٕ۔ یہِ تہِ چھُ 5,000 رۄپیہِ دِوان ییٚمہِ کٔشیٖرِ ہِنٛدِ مسجد ہِنٛدِ تعمیٖر خٲطرٕ۔ اللہ تعالیٰ کٔرِنَس دیٖن و دُنیا آباد، بچن کٔرِنَس ہدایت، والدینن کٔرِنَس مغفرت، یِم زِندٕ چھِ تِمن تھٲیِن بخیر و عافیت۔ اللہ تعالیٰ دِنَس برونٛٹھ کُن بیٚیہِ توفیٖق۔ بیٚیہِ چھُ عبدالرشیٖد بٹ صٲب یہِ حظ یہِ، یِمو چھِ کمل أنۍمٕژ، تہٕ بیٚیہِ چھُ بیٛاکھ صاحب، اچھا، شُپین انوری مسجد پٮ۪ٹھ چھُ آمُت یور 5,200 رۄپیہِ۔ تَتہِ چھُ خطیب گُلزار صٲبٕے، شُپینَس اندر چھُ مولانا انور سٕنٛدِس ناوَس۔ ناوس پٮ۪ٹھ اکھ مسجد، انوری مسجد، تمہِ مسجد پٮ۪ٹھ چھِ آمٕتۍ 5200 رۄپیہِ، بیٚیہِ چھُ یہِ ذٲتی طور دِوان 5000 رۄپیہِ۔ بیٚیہِ کرٕ بہٕ گُزٲرِش، ییٚتٮ۪ن چھِ کھۄڈوٕنِکۍ، وانٛگُنٕکۍ، بیٚیہِ تہِ کینٛہہ، اگر یِم مُنٲسِب زانن، ییٚمِس چندس آسہِ، یُتُے آسٮ۪س تیُتُے، ییٚمہِ مسجد ہِنٛدِ خٲطرٕ کٔرۍزیو خاص خیال، یا پتہٕ تہِ سوٗزیو، پگاہ دیٖزیو، کٲلۍ کٮ۪تھ دیٖزیو، ییٚمہِ ساتہٕ دیٖزیو، رسیٖد ٲسۍزیو کران باضٲبطہٕ حٲصِل۔ اگر وٕنکٮ۪ن تہِ دی کانٛہہ، سُہ ہیٚکہِ دِتھ۔ اللہ تعالیٰ کٔرِن دیٖن و دُنیا سون آباد۔ اللہ تعالیٰ کٔرِن سانٮ۪ن بیمارن شفا، حٲضِر بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا، کورِ مالٮ۪ن کٔرِن پردٕ پوشی، بے روزگارن کٔرِن وُسعتِ روزی، یِم سٲنۍ عزیٖز امتحانن اندر شٲمِل گٔے یا گژھن، تِمن کٔرِن کامیاب۔ یِم روزگار کِس تلاشس اندر، تِمن سوٗزِن اللہ تعالیٰ روزگار۔ اللہ تعالیٰ کٔرِن سٲنِس حلال تجارتس برکت، حلال مٔزوٗرِ برکت۔ بیٚیہِ چھُس بہٕ بڑٕ مشکوٗر ممنوٗن شوکت احمد شیخ صٲبُن، ییٚمۍ ییٚتہِ مسجدِ جانفشٲنی سان زبردست کٲم چھِ کٔرمٕژ، شوٗبدار چھُن کوٚرمُت یَتھ یہِ تعمیٖر، یِمو کٲرۍگرو کٲم آسہِ کٔرمٕژ، أمِس تہِ دِیِن اللہ تعالیٰ اَمیُک رُت بدلہٕ۔ أمِس چھُ مول سخ بٮ۪مار، رب العالمین کٔرِنَس شفایہِ کٲمِل اور اولادن کٔرِنَس ہدایت، اولادن کٔرِنَس ہدایت، پانس تھٲینَس صحت۔ یِمو تہِ ییٚتہِ کانٛہہ کٲم آسہِ کٔرمٕژ، لٔکرِ پھُٹھ آسہِ اوٚنمُت، چندٕ دیُتمُت یا برونٛٹھ کُن دِن، یِم یَتھ مسجدِ آباد کرن، نمازو سۭتۍ کرن آباد، تِہِنٛدۍ تہِ روزو أسۍ مشکوٗر، تاکہِ مسجد روزِ آباد، ییٚتہِ روزِ تبلیغ قرآن و سنتُک جٲری۔ وآخر دعوانا أن الحمد لله رب العالمين.